ژھۄپہٕ اِقرا جانا، مٔلۍ لاگ یپٲرۍ وَنوُن، اگرے یورٕ ہِلال کمیٹی ہُنٛد نفر کانٛہہ آسہِ، 4 دۄہے نِونایکھ ژٕ عیٖذ پتھ۔ یہِ نَے یپٲرۍ بوزِ وۄنۍ کانٛہہ، پَکہِ ژھۄپہٕ کٔرِتھ گرٕ کُن۔ تو پیا پیا پکھ زورٕ پہن، اوڑٕ چھے شاید موج پکان، یہِ چھِ اسے درٛامٕژ ژھانٛڈنہِ، یہِ نا ترٛایہِ آز اسہِ گرِ۔ ادٕ بہٕ ونے سیوٚد ماجہِ، یہِ چھُ سورُے خطا اِقرا جانس۔ ژےٚ ییٚلہِ تتٮ۪ن ژیر کوٚرُتھ، ییٚلہِ نہٕ یِوان اوس یہِ سہل بہل پسندٕے کینٛہہ، ؤلۍ تہٕ ؤلۍ ہُہ ہاو تہٕ یہِ ہاو۔ وۄنۍ گٔیوو گُلمرگ، گٔیوو گُلمرگ دۄنوَے بارٕنۍ۔ نو صُبحن چھِو تُہۍ سحرن درٛٲمٕتۍ، شام تہِ پرنووُ تۄہہِ اورَے آز پانس۔ گرِ ترٛایوٕ نہٕ مول کینٛہہ، سُہ چھُ نار چھکان۔ اکھتُے مےٚ دوٚپ، میون سُہ فراک یزار بیٚیہِ أمِس مٲلۍ سُنٛد قمیٖض یزار اوسوٕ أمِس سلیٖم سٕژس نِش۔ سُہ أنِو اپٲرۍ، ادٕ بہٕ کیُتھ؟ وۄنۍ گٔژھِو جلدی پہن، ؤلِو بہٕ انہٕ وۄنۍ پانے، مےٚ ٲس تُہنٛز تسلی بارنٮ۪ن دۄن ہٕنٛز۔ السلام علیکم۔ اُمید چھِ سٲری آسن میٲنۍ بٲے، بیٚنہِ، ماجہِ، کورِ، سٲری آسن ٹھیٖک۔ بیٚیہِ تھٲیتنو وارٕ کارٕ ماہِ رمضان تہِ مۄکلیو، یِم روزٕ تھٲیتنو قبوٗل۔ تہٕ وۄنۍ چھُ سون غرض یُتُے، أسۍ چھِ عیٖد مُبارک وَنان پرٛٮ۪تھ کٲنٛسہِ یُس تۄہہِ گَرَس منٛز چھُو، رِشتہٕ دٲری منٛز چھُو، یُس یہِ وٕچھان چھُ، تِمَن چھُ میٛانہِ طرفہٕ عیٖد مُبارک، مۄختہ بابی ہِنٛدِ طرفہٕ عیٖد مُبارک۔ مےٚ ٲسۍزیو تھاوان دُعاہَن منٛز یاد۔ وۄنۍ کیٛاہ سا یَتھ عیٖد منٛز کیٛاہ سا چھِ تُہٕنٛز اَکھ کٲم کَرٕنۍ میٛانہِ خٲطرٕ، سُہ کیٛاہ سا گوٚو سبسکرایب چھُ یہِ چینل کَرٕنۍ۔ بس، تُہۍ چھِو پیار دِوان پنُن، یُتھُے پیار ہٲیِو تُہۍ ہمیشہِ خٲطرٕ۔ سپورٹ کٔرِو، ویٖڈیو ٲسِو اصل پٲٹھۍ وٕچھان، شیر ٲسِو یِم کران، بیٚیہِ ٲسِو پرٛٮ۪تھ کانٛہہ ویٖڈیو میٲنۍ وٕچھان۔ ییٚلہِ تُہۍ سبسکرایب یہِ چینل کٔرِو نا، پتہٕ ییٚلہِ بہٕ ویٖڈیو آسہٕ ترٛاوان، سُہ آسہِ گۄڈٕنٮ۪تھ واتان تۄہہِ نِش۔ اسی لیے سبسکرایب کرُن چھُ واریاہ ضروٗری۔ اچھا، بِہِو تیٚلہِ خۄدایس حوالہٕ، مگر یاد تھٲیزیو سبسکرایب کٔرۍزیو۔ السلام علیکم۔ سلیٖم صٲب، وارے چھُکھو؟ مےٚ باسان، ژےٚ چھُے نہٕ میانہِ تَمہِ فراک یزارُک تہٕ بیٚیہِ أمِس میٲنِس خاندار سٕنٛدِس قمیٖض یزارُک فِکرا ذِکرا کِہیٖنۍ۔ مےٚ باسان، عیٖد پتھٕے چھُ غرض دِنُک۔ تِیو؟ وعلیکم السلام، مۄختہ بابی، ژٕ چھکھے ٹھیٖک پٲٹھۍ؟ ہتے کیٛاہ وَنَے، چاڑ چھُما کم؟ فونس پتہٕ چھِم فون یِوان، کم چاڑ چھُما؟ تہٕ سلیٖم صٲب، ییٚلہِ یوٗتاہ چاڑ چھُ، ژےٚ بَنی نو باتھ روٗم گژھُن۔ ووٚتھ تھوٚد گۄڈٕ یہِ باتھ روٗمٕے۔ تہٕ کیٛاہ چھےٚ کران مۄختہ بابی؟ سُہ چاڑ ناے، مےٚ ہے کامہِ چاڑ۔ اچھا، ژھوٚٹراو، کیٛاہ چاڑ چھُے تہٕ کیٛاہ چاڑ چھُیی نہٕ، مےٚ کیٛاہ تَتھ سۭتۍ؟ مےٚ وَن تہٕ، مےٚ سُیاوتھا سُہ فراک یزار تہٕ بیٚیہِ أمِس خاندار سُنٛد سُہ قمیٖض یزار؟ تہٕ ناے مۄختہ بابی، سُے سُو مےٚ۔ اکھتُے گٔژھِو دۄنوَے بٲژ خۄش، ٹوٗ اِن وَن سُم، ٹوٗ اِن وَن۔ اگرے ژےٚ آسی کُن گژھُن، تیٚلہِ چھُے برونٛٹھ کِنۍ لاگُن۔ اگر تٔمِس آسی کُن گژھُن خاندار صٲبس، تیٚلہِ چھُ پٔتۍ کِنۍ لاگُن، ٹوٗ اِن وَن۔ نو سلیٖم صٲب، ژٕ کیٛاہ نٔوٕے افراسیٲیی ونان یہِ؟ ژےٚ مےٚ وارٕ کارٕ دیُتُے پانس خٲطرٕ فراک یزار کپُر، ہُمِس خاندارس کیُتھ دیُت مےٚ قمیٖض یزار کپُر۔ ژٕ کیٛاہ ونان مےٚ کوٚر یتھ ٹوٗ اِن وَن کینٛہہ تام؟ مۄختہ بابی، وارٕ کارے ووٚن مےٚ، پٔتۍ کِنۍ چھُے فراک یزار، برونٛٹھ کِنۍ چھُے قمیٖض یزار۔ خاندار آے لاگی برونٛٹھ کِنۍ، ژٕ لاگتس پٔتۍ کِنۍ۔ اتھ منٛز کیٛاہ چھُ؟ آے چھلنس چھُکنس لگنو بیٚیہِ کمٕے پونٛسہٕ، ہُتھ لگہِ ہاوٕ ڈبل خرچہٕ۔ مےٚ ہیوٗ سٕژ کتہِ بنِوٕ؟ ہتے بہٕ چھُس انٹرنیشنل لیولہِ پٮ۪ٹھ سٕژ وٕنکٮ۪ن۔ وَن تہٕ کٔمِس سٕژس چھےٚ ییٖژ ہن پَے ٹوٗ اِن وَن چھُ بناوان؟ تو کیٛاہ گوم، کیٛاہ گوم سلیٖم صٲب؟ نو ژےٚ بہٕ باورٕ کٔرتھس، نو اکھ تہٕ یتھ زیادٕ کینٛہہ تام، تو یہِ کیٛاہ چھُ تس کرنومُت؟ وٕچھ لگے مۄختہ بابی، امیُک ذِمہٕ دار نہ چھُسے بہٕ کینٛہہ۔ مےٚ ووٚنُے ژےٚ گۄڈٕنیتھٕے، ییٚمہِ وِزِ ژےٚ یوٚتن اوٚنُتھ، اگر اتھ کینٛہہ ژھیوٚنمُت کوٚرمُت اوس کینٛہہ، تمیُک ذِمہٕ وار نہ چھُسے بہٕ کینٛہہ۔ بہٕ چھُس کیٛازِ انٹرنیشنل لیولہِ ہُنٛد سٕژ۔ یہِ آسی گگڑ اوٚنمُت، یہِ چھُ ژےٚ تہٕ تٔمِس معاملہٕ۔ سُہ گگُر تہِ آسی ییٚتھۍ دُکانس منٛز۔ ژھانڈُن، مارُن، مےٚ کیٛاہ تتھ سۭتۍ؟ تو کیٛاہ گوم سلیٖم صٲب، مگر آز ہو توٚرُم فِکرِ، بارِ دُبارٕ نہ یِم زانٛہہ یتھ چٲنِس دُکانس پٮ۪ٹھ۔ تُل، یہِ ہا گوٚوُے ژےٚ، مےٚ نہ چھُ ضروٗرتھٕے، بہٕ ہا نیرٕ گرٕ، مےٚ ہا گوٚو ژیر، مےٚ آسن ہم گرِکۍ ژھانڈان۔ نو ماشوک راج، صُبح پٮ۪ٹھ شام تام لوٚگوُ تۄہہِ پلو زچن اننس۔ نو ژےٚ پَیی آزے یُتھ بوٚڑ دۄہ چھُ، گرِ چھِ 10 چیٖز انٕنۍ۔ ژےٚ تھٲے تہٕ آز تہِ مے بٕڈٕ مٲلِس نظر۔ وۄنۍ کر انکھ ژٕ وۄنۍ یہِ سیُن؟ ژےٚ بیٚیہِ پَیی مول چھُم گرِ بڑٕ خٲمِل، یہِ چھُ 50-60 کِلوٗ ماز کھٮ۪تھٕے، کۄکر 10-13 تہِ کھٮ۪تھٕے، یپٲرۍ چھِ کُلچہِ 10-13 تہِ کھٮ۪تھٕے، ہۄپٲرۍ چھِ یپٲرۍ کھنٛڈ ژوٚٹ تہِ کِلوٗ 10-20 کھٮ۪تھٕے۔ وۄنۍ کر گژھکھ تہٕ وۄنۍ کر انکھ ژٕ؟ وۄنۍ کر کٲم، ییٚمِس غفارنِس نیٚچوِس کر آلو۔ دَپُس، تَنہٕ یہِ آٹوٗ جلدی جلدی گٔژھ، آٹوَس منٛز اَن یہِ سامان۔ موج گٔیی اَکھتُے اَپٲری أمِس سٕژَس نِش، سۄ تہِ اگر سَمکھی، سۄ تہِ اَنُن اوٗرۍ۔ نو پاپو، ژےٚ زیادٕ تیز آمُت۔ نو وُنہِ ہلال کمیٹی وُنہِ آرڈر کڑنے، کیٛاہ پتہ؟ أسۍ چھِ کٔشیٖرِ ہلال کمیٹی پٮ۪ٹھ، اَسہِ کیٛاہ باقیَس سۭتۍ؟ ناصر الاسلامس تہٕ اَسہِ چھُنہٕ گوٚمتُے۔ ہلال کمیٹی وَنہِ کیٛاہ پتہ، اَسہِ زن پیوٚو پگاہ دۄہ تہِ ترُن۔ نو ژٕ چھُکھ سخ تیز آمُت، کینٛہہ نہ چھُ پرواے، تُل تیٚلہِ بہٕ کرے یِہوٚے کٲم، بہٕ نیرے تیٚلہِ۔ اوا لگس گوٚبُر، اوا ژٕ کر یہِ کٲم۔ کیٛاہ پتہ ہلال کمیٹی زن کوٚر کالچن اعلان۔ پتہٕ کتہِ بیٚہمو راتس سیُن رننہِ تہِ بیٚیہِ بیٚہمو راتس ژوٚٹ ژھانٛڈنہِ۔ بیٚیہِ کر کٲم، أمِس اقرا جان خٲطرٕ أنۍ زِ اصل پہن اورٕ کینٛہہ۔ چاکلیٹ واکلیٹ أنۍ زِ تِم بٔڑۍ پہن۔ کیٛازِ أمۍ دٔرۍ 30 دۄہ روزٕ۔ أمِس چھُ کالجس مُبارک بٲدی ضروٗری کرٕنۍ۔ ادو پاپو، مو ہے ژٕ زیادٕ پریشٲنی، ولو بہٕ کر سٲرٕے کٲم اپٲری۔ بہٕ انہٕ اقرا جانس کیُتھ تہِ اپٲری، مو ہے ژٕ زیادٕ ٹینشن۔ بیٚیہِ کرے بہٕ کٲم، بہٕ وٕچھٕ ماجہِ چھِ أنۍمٕتۍ یِم پلو ولو أمِس سٕژس نِش، بہٕ انہٕ سۄ تہِ تورٕ تپٲری۔ میانہِ خۄدایا، وۄنۍ گوٚژھ کالچن یِمن ہلال کمیٹی والٮ۪ن یہِ ژٔنٛدٕر أتھۍ یُن۔ آوکھے کینٛہہ اتھ بٕتھِ، یِم دپن اورٕ چھُنہٕ ژٔنٛدرٕے أتھۍ یِوان، مۄخصر کڑناون بیٚیہِ دۄہ زٕ۔ یپٲرۍ گٔے یِم ألۍ اوٚنُس تنگ، دوٚپُن سورُے کینٛہہ تھاو کالے أنِتھ۔ وۄنۍ اگر تھکہٕ ہا، پتہٕ اگر کالچن عیٖذ ہُنٛد اعلان گژھِ ہا، اتے۔